خانٛدارِنۍ تہٕ خانٛدار چھُ بِسترَس پٮ۪ٹھ بِہِتھ. خانٛدارنہِ ووٚن أمِس شۄنٛگنہٕ برٛونٛٹھ، دوٚپنَس فجرَن چھَس بہٕ نٮ۪ماز پَران، کیٛاہ ژٕ تہِ کَرِ یہِ بہٕ فجرَن آلو؟ خانٛدارَن ووٚنُس واپَس، بہٕ چھُس دۄہَس واریاہ زیادٕ تھکان، بہٕ ہٮ۪کہٕ نہٕ فجرَن ؤتھِتھ کِہیٖنۍ. یہِ بوٗزِتھ کٔر أمۍ سٕنٛدِ خانٛدارنہِ أکِس دۄن مِنٹَن ژھۄپہٕ تہٕ اَکہِ دۄیہِ مِنٹہِ بعد ووٚننَس بیٚیہِ، مگر نٮ۪مازٕے فرض چھِ، یہِ چھِ ضٔروٗری پَرٕنۍ. وۄنۍ کھٔژ أمۍ سٕنٛدِس خانٛدارَس واریاہ زیادٕ شرارت، دوٚپنَس ژےٚ ووٚنُے نہٕ ژٕ پَر پَنٕنۍ نٮ۪ماز، مےٚ رُکٲو کھژ ژٕ زا، پرٛٮ۪تھ کٲنٛسہِ چھُ پنٛنہِ پنٛنہِ قبرِ وَسُن، ژٕ مہٕ کَر میٛٲنۍ فِکِر کینٛہہ، شۄنٛگ ژٕ. وۄنۍ گٔے بیٚیہِ زٕ ترٛےٚ مِنَٹ، خانٛدارنہِ ووٚن أمِس بیٚیہِ، دوٚپنَس یوکُن حظ، وۄنۍ ٲس خانٛدارَس واریاہ زیادٕ شرارت کھٔژمٕژ. أمۍ ووٚنُس ژےٚ ووٚنُے نہٕ کَر ژھۄپہٕ، شۄنٛگ ژھۄپہٕ کٔرِتھ. أمۍ ووٚنُس مےٚ نہ حظ چھُے نہٕ نٮ۪مازِ مُتعلِق وَنُن، بٔلکہِ ٲس مےٚ بدل اَکھ کَتھ تۄہہِ وَنٕنۍ. خانٛدارَن ووٚنُس وَن سا جلدی کیٛاہ چھُے وَنُن. خانٛدارٮ۪ن دِتُس جواب، دوٚپنَس یِم ژےٚ پونٛسہٕ مےٚ دِتمٕتۍ ٲسِس نہ خرچہٕ خٲطرٕ، تِم مۄکلے سٲری، پگاہ دیٖزِ مےٚ پونٛسہٕ بیٚیہِ. خانٛدارَن دوٚپُس کَتھ گٔے خرٕچ، حِساب تہِ کَتھ گٔے خرٕچ. خانٛدارٮ۪ن دِتُس جواب واپَس، دوٚپنَس حِساب کیٛاہ دِمَے، تِم لٔگۍ گَرَس تہٕ بیٚیہِ یَتھ خرٕچ گٔے چھِ ژےٚ پَیی گَرَس چھِ پونٛسہٕ لَگان. دوٚپنَس تیٚلہِ تہِ حِساب دِ، باقٕیَن رٮ۪تَن دیُت نہٕ حِساب، یِتھٕے کٲٹھۍ دِ ژٕ یِمَن پونٛسَن ہُنٛد حِساب، یِم پونٛسہٕ کَتہِ تھٲیِتھ ژےٚ ٲخٕر. أمۍ خانٛدارنہِ ترٛوو أمِس خانٛدارَس کُن نظر تہٕ آیَس بٕتھِس پٮ۪ٹھ اَکھ مُسکراہٹ. خانٛدارَن ووٚنُس شرارتہٕ سان، دوٚپنَس ژٕ چھَکھ اَسان، بہٕ چھُس یِمَن حِساب دِتھ ژےٚ گۄڈٕ اَسان. خانٛدارٮ۪ن دِتُس جواب واپَس، دوٚپنَس چون تہٕ میون حِساب چھُ صرف کینٛژَن پونٛسَن ہُنٛد، مگر بَندَس چھُ خۄدایَس نِش پرٛٮ۪تھ کُنہِ اَکہِ اَکہِ نعمتُک حِساب دیُن، ییٚمیُک نہٕ کٕہٕنۍ تہِ قۭمَتھ چھُ. أمۍ سُنٛد یہِ خانٛدار اوس بوٗت ہیوٗ أمۍ سٕنٛز یِم سارے کَتھٕ بوزان، زَن اوس یہِ روٗزِتھ وۄنۍ گوٚمُت. دوٚپنَس مےٚ ووٚنُے ژےٚ مَزٕ سان اَسان اَسان کہِ بہٕ دِمَے نہٕ حِساب کینٛہہ، مےٚ چھُنہٕ حِسابٕے، مگر کیٛاہ ژٕ ہیٚکھا قیامت کہِ دۄہ پنٛنِس رۄبَس یِتھ کٲٹھۍ ؤنِتھ کہِ مےٚ چھُے نہٕ حِسابٕے، بہٕ دِمَے نہٕ حِسابٕے؟ ییٚمہِ دۄہ بَڑٮ۪ن بَڑٮ۪ن بادشاہَن تٔمِس بٕتھِ کَنۍ تھر تھر آسہِ وۄتھان. خانٛدار اوس ژھۄپہٕ کٔرِتھ أمِس کُن وٕچھان تہٕ اوس بوزان. خانٛدارنہِ ووٚنُس بیٚیہِ، دوٚپنَس پونٛسہٕ گٔے نہٕ خرٕچ کِہیٖنۍ، ژٕ مہ ہےٚ ٹٮ۪نشَن، پونٛسہٕ چھِ وٕنہِ تہِ موٗجوٗد. تہٕ دوٚپُن پنٛنِس خانٛدارَس، شۄنٛگ وۄنۍ، بہٕ کَرٕ لایِٹ بنٛد. أمۍ یُتھُے لایِٹ بنٛد ہیٚژ کَرٕنۍ، خانٛدارَن ووٚنُس، دوٚپنَس رُک، یُکُن بوز میٛٲنۍ کَتھ، فجرَن یُتھُے وَتھیٚکھ مےٚ تہِ تُلزِ پانَس سۭتۍ. یہِ ؤنِتھ ووٚتھ یہِ بِسترَس منٛز بۄن تہٕ ژھٕنِن کَلَس مَلَس لینٛپھ تہٕ شۄنٛگ. أمۍ سٕنٛز خانٛدارنہِ آیہِ بٕتھِس پٮ۪ٹھ مُسکراہٹ، بٔتۍ کٔرٕن بنٛد تہٕ شۄنٛگۍ. ناظریٖن، پرٛٮ۪تھ کٲنٛسہِ گژھِ خانٛدارِنۍ تَمہِ آیہِ آسٕنۍ یۄس پنٛنِس خانٛدار سٕنٛدِ خٲطرٕ نہ کہِ تٔمۍ سٕنٛدِ دُنہیُک سونٛچ، بٔلکہِ تٔمۍ سٕنٛدِ ٲخرَتٕچ زیادٕ فِکِر تھایہِ. اُمید چھِ أزیُک ویٖڈیو آسہِ تۄہہِ واریاہ زیادٕ پَسنٛد آمُت. مزید ویٖڈیو وٕچھنہٕ باپتھ کٔرۍہُن سون پیج فیس بُکَس پٮ۪ٹھ فالو تہٕ یوٗٹیوٗبَس پٮ۪ٹھ سبسکرایب. شُکریہ.